خۄش آمدید تُہُنٛد کٲشُر میتھ چینلہِ منٛز۔ وٕچھِو، ییٚتنَس یُس گۄڈٕنیُک کوسچن چھُ، یہِ چھُ پارٹ 1ُک لاسٹ کوسچن پٮ۪ٹھ سٹارٹ گژھان۔ یُس پارٹ 1ُک لاسٹ کوسچن چھُ، تَتھ منٛز چھُ ییٚمہِ کوسچنُک تہٕ ییٚمہِ کوسچنُک کنسپٹ۔ ٹھیٖک چھا؟ یہِ کوسچن کیٛاہ چھُ وَنان اَسہِ؟ A vessel contains 15 litres of mixture. أکِس بانَس منٛز چھِ، أکِس بکیٹَس یا کُنہِ تہِ بانَس منٛز چھِ کوٗتاہ؟ 15 لیٖٹر مِکسچرُک۔ مِکسچر کَمیُک کَمیُک چھُ؟ مِکسچر چھُ واٹر اینڈ مِلک، واٹر تہٕ مِلک، یعنی کہِ آب تہٕ دۄد، ٹھیٖک؟ اِن the ratio, یِم کَتھ ریشوَس منٛز چھِ؟ 1:4، 1:4۔ How many litres are water and how many litres are milk? کۭتیٛاہ لیٖٹر چھِ اَتھ منٛز واٹر، یَتھ مِکسچرَس منٛز کۭتیٛاہ لیٖٹر چھِ اَتھ منٛز دۄد؟ وٕچھِو، یَتنَس کیٛاہ چھِ؟ 1:4۔ گۄڈٕنٮ۪تھ کیٛاہ چھِ یَتَس؟ واٹر۔ دوٚیِم کیٛاہ چھِ یَتَس؟ مِلک۔ اَمیُک مطلب گوٚو، یُس واٹر is to مِلک آسہِ، ریشوَس کَتھ آسہِ؟ 1:4، ٹھیٖک؟ 1:4۔ اَمیُک مطلب گوٚو، اَکھ حِصہٕ چھُ، ٹوٹل کٔژ حِصہٕ چھِ یِم؟ اَکھ تہٕ ژور کٔژ گٔے؟ پانٛژھ حِصہٕ۔ ٹوٹل کٔژ چھِ یِم؟ اَکھ تہٕ ژور گٔے پانٛژھ۔ یِمو پانٛژو منٛز چھِ اَکھ حِصہٕ کیٛاہ؟ واٹر، تہٕ ژور حِصہٕ چھِ کیٛاہ؟ مِلک۔ یِمو پانٛژو منٛز، ٹھیٖک؟ ٹوٹل کوٗتاہ چھُ مگر یورٕ یہِ مِکسچر؟ 15 لیٖٹر۔ تیٚلہِ چھُ اَسہِ وٕچھُن، یہِ کٔژِ لَٹہِ چھُ اَکھ اَکھ حِصہٕ، یہِ کٔژِ لَٹہِ چھُ ژور ژور حِصہٕ، ٹھیٖک؟ اگر سُہ مانو تَتھ چیٖزَس، اگر أسۍ سُہ مانو، سُہ ہسا چھُ پرٛپورشن، اگر سُہ مانو کیٛاہ؟ لیٹ کَرو سُہ، سُہ ہسا چھُ ایکس۔ کیٛاہ چھُ؟ ایکس۔ تیٚلہِ کٔژِ لَٹہِ آسہِ یہِ ایکس؟ یہِ آسہِ تیٚلہِ اَکہِ لَٹہِ ایکس، 1 ایکس آسہِ نا، ٹوٹل مِکسچرَس منٛز آسہِ یہِ کوٗتاہ؟ 1 ایکس، ٹھیٖک؟ یہِ کٔژِ لَٹہِ آسہِ تیٚلہِ ایکس؟ پٕلس۔ یہِ کیٛازِ گژھِ اَتھ پٕلس؟ کیٛازِ؟ یہِ چھُنا مِکسچر اَسہِ، مِکس اَسہِ کَرُن، یعنی کہِ ییٚمِکۍ چھِ ییٖتیٛاہ لیٖٹر تہٕ ییٚمِکۍ چھِ ییٖتیٛاہ لیٖٹر۔ یہِ کوٗتاہ آسہِ تیٚلہِ؟ 4 ایکس۔ کیٛازِ؟ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یُس یہِ ایکس تہٕ ایکس چھِ، یہِ لیوٚکھ نا مےٚ دۄنوٕنی جایَن اَتھ ایکس، یہِ چھِ آسان برابر برابر۔ کیٛاہ چھِ آسان؟ برابر برابر۔ کیٛازِ؟ یُتھُے مےٚ لاسٹ کوسچن ہوو، لاسٹ کوسچن پارٹ 1ُک، تَتھ منٛز ووٚن مےٚ یہِ کِتھ کٔنۍ چھِ آسان برابر برابر۔ یُتھُے مےٚ تَتھ 18/9 کَجاو، تَتہِ اوس نیران 2 سُہ، ٹھیٖک؟ یعنی کہِ یہِ چھِ ایکس حِصہٕ، یہِ تہِ آسہِ نا برابر تیٚلہِ، کیٛازِ یِم چھِنا ریشوَس منٛز۔ اگر یہِ ایکس حِصہٕ چھِ، یہِ تہِ کیٛاہ آسہِ تیٚلہِ؟ ایکس حِصہٕ۔ ٹھیٖک چھا؟ یہِ گوٚو اَکھ ایکس حِصہٕ، یِم گٔے ژور ایکس حِصہٕ، ٹھیٖک؟ ٹوٹل کٔژ ایکس حِصہٕ سَمَن یِم؟ پانٛژھ ایکس، ٹھیٖک؟ یہِ کوٗتاہ چھُ ٹوٹل؟ 15 لیٖٹر۔ ٹھیٖک چھا؟ گوٚو ایکس، یہِ کوٗتاہ گوٚو ییٚتہِ؟ 5 ایکس، 5 ایکس کوٗتاہ نیرِ اَسہِ ییٚتہِ؟ 15 لیٖٹر، ٹھیٖک؟ گوٚو ایکس کَتھ نیرِ اَسہِ برابر تیٚلہِ؟ ایکس نیرِ اَسہِ برابر 15 ڈِوایڈ باے 5۔ سُہ گوٚو 5 1s are 5 3s are، گوٚو ایکس نیرِ اَسہِ برابر 3، ٹھیٖک؟ ایکس نیرِ اَسہِ برابر 3۔ گوٚو ییٚتہِ اَسہِ ایکس درٛاو برابر 3، تیٚلہِ کوٗتاہ چھُ اَسہِ واٹر؟ 1 ایکس چھُنہ اَسہِ ییٚتَس نیوٗمُت 1 ایکس، سُہ کیٛاہ گوٚو؟ 1 ایکس، ٹھیٖک؟ سُہ کوٗتاہ گوٚو؟ 1 اِنٹوٗ 3، ٹھیٖک؟ سُہ کوٗتاہ گوٚو؟ 3۔ گوٚو 3 لیٖٹر چھِ اَسہِ کیٛاہ؟ آب، ٹھیٖک؟ تہٕ تیٚلہِ کوٗتاہ چھُ اَسہِ دۄد اَتہِ؟ دۄد کوٗتاہ چھُ اَسہِ نیوٗمُت؟ 4 ایکس۔ یہِ کوٗتاہ گوٚو تیٚلہِ؟ 4 ایکس، ٹھیٖک؟ کوٗتاہ گوٚو؟ Is equal to 4 into 3۔ سُہ کوٗتاہ گوٚو؟ 4 3s are 12۔ گوٚو 12 لیٖٹر چھُ دۄد، 3 لیٖٹر چھُ آب۔ ٹوٹل کۭتیٛاہ چھِ یِم؟ 15۔ 12 تہٕ 3 کٔژ گٔے؟ 15۔ ٹھیٖک چھا؟ یِتھَے کٔنۍ چھُ یہِ کوسچن، مگر یہِ کوسچن کَرٕ بہٕ ڈایریکٹ۔ یہِ کوسچن کَرٕ نہٕ بہٕ یوٗتاہ ایکسپلین کِہیٖنۍ نہٕ۔ یہِ کوسچن کَرٕ بہٕ ڈایریکٹ، ٹھیٖک چھا؟ تہٕ تَمہِ سۭتۍ یی یہِ کانسیپٹ تہِ سمجھ، ٹھیٖک چھا؟ سولوٗشن لیکھٕ بہٕ یَتھ، let proportion be x، let proportion be x۔ اگر ہسا پرٛپورشن ایکس آسہِ، دٮ۪ن کاپر کوٗتاہ آسہِ تیٚلہِ؟ گۄڈٕ سمجھو کوسچن، کوسچن گوٚو اَسہِ مٔشتٕے سمجھُن گۄڈٕنٮ۪تھ۔ این ایلوے ویز، اکھ ایلوے چھُ، ایلوے کیٛاہ گوٚو؟ یُس دۄن ہُنٛد مِکسچر چھُ آسان بنٲیِتھ، ایلوے مطلب پِگلٲیِتھ چھُ آسان زٕ، کَمیُک کَمیُک چھُ؟ یہِ چھُ 24 kg، کَمیُک کَمیُک چھُ یہِ؟ Copper and zinc. Copper تہٕ زِنکُک چھُ یہِ ایلوے بَنیومُت۔ یہِ چھِ، اَتھ منٛز کیٛاہ چھِ ریشو؟ اِن the ratio کَتھ منٛز؟ 5:3۔ یُس کاپر تہٕ زِنکُک ریشو چھُ، سُہ کیٛاہ چھُ اَتھ منٛز؟ 5:3۔ تہٕ what is the weight of each in 24 kg alloy؟ یعنی کہِ ییٚتَس چھِ وَنان سوال اَسہِ، دَپان کاپر کوٗتاہ چھُ اَتھ منٛز ویٹ، ویٹ حِساب کٔژ کِلوٗ چھِ تہٕ زِنک کٔژ کِلوٗ چھِ، ٹھیٖک چھا؟ اگر بہٕ مانہٕ ییٚتَس، گۄڈٕنٮ۪تھ لیکھو أسۍ ریشو۔ ریشو کیٛاہ چھِ؟ کاپر is to zinc چھِ یَتھ منٛز 5:3، 5:3۔ ٹھیٖک چھا؟ اگر بہٕ مانہٕ یَتَس کیٛاہ، یُس ہسا پرٛپورشَن یِہُنٛد چھِ، یعنی کہِ ییٚمیُک کٔژ پورشَن چھِ تہٕ ییٚمیُک کٔژ پورشَن چھِ، ٹھیٖک، ییٚمیُک کٔژ حِصہٕ چھِ تہٕ ییٚمیُک کٔژ حِصہٕ چھِ، ٹھیٖک، سُہ مانہٕ بہٕ ایٚکس۔ کیٛاہ مانہٕ؟ ایٚکس۔ تیٚلہِ کوٗتاہ آسہِ یہِ کاپر؟ کاپر کوٗتاہ آسہِ تیٚلہِ؟ 5x plus یہِ کوٗتاہ آسہِ تیٚلہِ؟ 3x۔ Total کوٗتاہ چھِ؟ 24 kg چھُنہ؟ سُہ کوٗتاہ گوٚو؟ 8x is equal to 24، 8x is equal to 24۔ گوٚو ایٚکس کَتھ نیرِ تیٚلہِ برابر؟ x is equal to 24 divide by 8، 24 divide by 8۔ گوٚو ایٚکس is equal to, یَتَس تہِ درٛاو اَسہِ ایٚکس 3۔ کیٛاہ درٛاو؟ ایٚکس 3۔ گوٚو اگر اَسہِ ایٚکس درٛاو 3، کاپر کوٗتاہ چھُ تیٚلہِ؟ 5x۔ گوٚو 5x کوٗتاہ گوٚو؟ 5 اِنٹُو 3، سُہ کوٗتاہ گوٚو؟ 15۔ تہٕ زِنک کوٗتاہ چھُ تیٚلہِ اَسہِ؟ 3x۔ سُہ کوٗتاہ گوٚو؟ 3 اِنٹُو ایٚکس بدلہٕ 3، سُہ کوٗتاہ گوٚو؟ 9۔ 15 تہٕ 9 کوٗتاہ گوٚو؟ 24۔ اَہَن برابر بیٚیہِ 24 کِلوٗ۔ گوٚو کاپر چھِ تیٚلہِ کوٗتاہ؟ 15 کِلوٗ۔ تہٕ زِنک چھِ 9 کِلوٗ۔ ٹھیٖک چھا؟ وۄنۍ کَرو أسۍ اَکھ کوسچن یِتھُے، تاکہِ یہِ کَنسیپٹ گژھِ پوٗرٕ کٕلیر۔ وۄنۍ چھِ اَسہِ کوسچن یَتَس، کوسچن وٕچھو أسۍ۔ Ravi and Sumit invested money in the ratio 3:2، 3:2، یعنی کہِ یِمو چھِ کینٛہہ رۄپیہِ کَرِمَژ اِنویسٹ۔ کَتھ ریشوَس منٛز؟ 3:2۔ یعنی کہِ ییٚمۍ چھِ کٔرمٕتۍ ترٛےٚ حِصہٕ رٔوِیَن، سُمِتَن چھِ کٔرمٕتۍ زٕ حِصہٕ۔ اَمیُک مطلب کیٛاہ گوٚو؟ اگر رٔوِیَن چھِ کٔرمٕتۍ 3000، سُمِتَن کوٗتاہ چھُ کوٚرمُت تیٚلہِ؟ 2000۔ اگر رٔوِیَن چھِ کٔرمٕتۍ 6000، سُمِتَن کوٗتاہ چھُ تیٚلہِ کوٚرمُت؟ 4000۔ سیوٚدُے کَتھا۔ اگر رٔوِیَن چھِ کٔرمٕتۍ 9000، سُمِتَن کوٗتاہ چھُ کوٚرمُت؟ 6000۔ گوٚو نا یِہوٚے ریشو 3:2، یعنی کہِ ییٚمۍ چھِ کٔرمٕتۍ ترٛےٚ حِصہٕ، ییٚمۍ چھِ کٔرمٕتۍ زٕ حِصہٕ۔ Their first year profit is 1000، ٹھیٖک۔ یِمن یُس گۄڈٕنِکۍ ؤری نفع آو اَتھ اِنویسٹمنٹَس پٮ۪ٹھ، سُہ کوٗتاہ چھُ؟ 1000، ٹھیٖک۔ And second year profit is 2000۔ دوٚیمہِ ؤری یُس یِمن نفع آو، سُہ چھُ یِمن کوٗتاہ؟ 2000۔ What are their shares after 2 years؟ یُتھُے 2 ؤری کمپلیٖٹ گٔے، یُس یِمن نفع آو، اَتھ منٛز کوٗتاہ کوٗتاہ شِیر آسہِ رٔوِیُن، کوٗتاہ شِیر آسہِ سُمِت سُنٛد؟ ٹھیٖک چھا؟ سوال آوا سمجھ؟ سوال پٔرِو تُہۍ وارٕ بیٚیہِ اَکہِ لَٹہِ تہٕ بہٕ ہاوٕ ییٚمیُک سೊلیوٗشن کیٛاہ چھُ۔ وٕچھِو، ییٚمۍ سُنٛد یُس یِمَن اِنویسٹمنٹ چھِ، سُہ کَتھ ریشوَس منٛز چھِ؟ 3:2۔ یُس یِمَن پرٛافِٹ چھِ، سُہ کَتھ ریشوَس منٛز گژھِ؟ أتھی ریشوَس منٛز۔ أسۍ وٕچھو گۄڈٕنٮ۪تھ پرٛافِٹ کوٗتاہ چھِ۔ پرٛافِٹ کوٗتاہ چھِ یِمَن؟ پرٛافِٹ چھُ یِمَن ٹوٹل کوٗتاہ؟ گۄڈٕنِکۍ ؤری چھِ یِمَن 1000، دوٚیمہِ ؤری کوٗتاہ چھِ؟ گۄڈٕنِکۍ ؤری چھِ 1000 پٕلس دوٚیمہِ ؤری کوٗتاہ چھِ؟ 2000۔ ٹھیٖک؟ گۄڈٕنِکۍ ؤری 1000، دوٚیمہِ ؤری 2000، ٹوٹل کوٗتاہ گوٚو یہِ؟ 3000۔ گوٚو پرٛافِٹ چھِ یِمَن ٹوٹل 3000۔ یَتھ پرٛافِٹَس کٔژ حِصہٕ چھِ کَرٕنۍ وۄنۍ؟ وۄنۍ گژھِو تُہۍ ڈایریکٹ وَنٕنۍ۔ ییٚمۍ سٕنٛدۍ ترٛےٚ حِصہٕ، ییٚمۍ سٕنٛدۍ زٕ حِصہٕ۔ ٹوٹل کٔژ حِصہٕ چھِ اَسہِ کَرٕنۍ؟ پانٛژھ حِصہٕ، چھِنہ؟ گوٚو أسۍ مانو پرٛپورشَن ہسا چھِ ییٚمۍ سُنٛد، أسۍ مانو پرٛپورشَن، یوٗتاہ یِمَن حِصہٕ اَکھ، مطلب، یَتھ کوٗتاہ کَرو أسۍ مَلٹِپٕل، سُہ پرٛپورشَن کوٗتاہ، پورشَن کوٗتاہ آسہِ، یُس یہِ یَتھ کَرو مَلٹِپٕل، سُہ پورشَن کوٗتاہ آسہِ، ٹھیٖک؟ أسۍ مانو سُہ ایٚکس، ٹھیٖک؟ تیٚلہِ کوٗتاہ آسہِ ییٚمۍ سُنٛد حِصہٕ؟ 3x plus ییٚمۍ سُنٛد حِصہٕ کوٗتاہ آسہِ تیٚلہِ؟ 2x، ٹھیٖک؟ زٕ ترٛےٚ کٔژ گٔے؟ 5x۔ 5x کوٗتاہ چھُ ٹوٹل اَسہِ؟ 3000، چھُنہ؟ 3000، ٹھیٖک؟ گوٚو ایٚکس کوٗتاہ نیرِ اَسہِ؟ ایٚکس نیرِ اَسہِ برابر، x is equal to 3000 divide by 5، 3000 divide by 5۔ گوٚو 5 ones are 5, 6 are 30، بیٚیہِ گٔے اَسہِ یِم زٕ زیٖرو، سُہ کوٗتاہ گوٚو؟ 600۔ گوٚو اَکھ پارٹ، یعنی کہِ اَکھ پورشَن درٛاو اَسہِ 600۔ ییٚمہِ سٕنٛدۍ کٔژ پورشَن چھِ یِم؟ ترٛےٚ۔ تو أمِس کوٗتاہ چھِ تیٚلہِ؟ 3 اِنٹُو 600 کوٗتاہ گوٚو؟ أمۍ سٕنٛدۍ رٔوی یُس چھِ، أمِس کوٗتاہ یی؟ 1800۔ ٹھیٖک۔ تہٕ یُس سُمِت چھِ، أمِس کوٗتاہ یی تیٚلہِ؟ سُمِتَس یی تیٚلہِ زٕ حِصہٕ۔ زٕ حِصہٕ کوٗتاہ چھِ؟ اَکھ پورشَن کوٗتاہ چھِ ییٚتہِ؟ 600۔ زٕ پورشَن کۭتیٛاہ گژھن تیٚلہِ؟ 1200۔ ٹھیٖک۔ ٹوٹل کوٗتاہ گژھِ؟ 3000۔ 18 پٕلس 12 کوٗتاہ گوٚو؟ 3000۔ وۄنۍ وٕچھو أسۍ تھوڑا کٲشِر پٲٹھۍ، مطلب یوٗتاہ ریشو اینڈ پرٛپورشَن پوٚر اَسہِ، وۄنۍ وٕچھو أسۍ کٲشِر پٲٹھۍ تھوڑا کیٛاہ آو اَسہِ سَمٕجھ۔ وٕچھو، یِمَن کوٗتاہ آو دۄن ؤرِیَن نفع؟ 3000۔ اَتھ کٔژ حِصہٕ چھِ کَرٕنۍ؟ پانٛژھ حِصہٕ۔ اگر أسۍ 3000 پانٛژھ حِصہٕ کَرو، سُہ کوٗتاہ گوٚو؟ 600 گوٚو نا؟ ڈایریکٹلی لیکھو أسۍ، اَسہِ چھِ 3000 یہِ، اَتھ چھِ اَسہِ کَرٕنۍ زٕ پٕلس ترٛےٚ حِصہٕ، سُہ کوٗتاہ گوٚو؟ پانٛژھ حِصہٕ۔ اَکھ حِصہٕ کوٗتاہ چھِ سَمان؟ 600۔ اَکھ پورشَن کوٗتاہ چھِ سَمان؟ 600، ٹھیٖک؟ ییٚمہِ سٕنٛدۍ کٔژ حِصہٕ چھِ؟ ترٛےٚ حِصہٕ۔ گوٚو 600، 6 6 12 6 14، گوٚو 1400 أمۍ سٕنٛدۍ۔ ییٚمہِ سٕنٛدۍ کٔژ چھِ؟ زٕ حِصہٕ۔ 6 6 1200، گوٚو أمۍ سٕنٛدۍ 1200، ٹھیٖک؟ گوٚو وۄنۍ گٔژھِو تُہۍ کٲشِر پٲٹھی جلدی جلدی کوسچن سَمجھِنۍ، کوسچن سَمجھِتھٕے گژھِو تۄہہِ آنسَر نیرُن، ٹھیٖک چھا؟ گۄڈٕنٮ۪تھ مگر مسلہٕ چھُ آسان اِمپاٹنٹ ساروی کھۄتہٕ کوسچن سَمجھُن۔ وۄنۍ کَرو أسۍ اَتھ پٮ۪ٹھ بیٚیہِ کوسچن زٕ یا ترٛےٚ، مگر تِم آسَن تھوڑا لیول تھوڑا ہایی پَہمَتھ، ٹھیٖک چھا؟